وچن والن دوستن سارنی مین طرف سلام ازک ویڈیو واریا زیادہ امپورٹنٹ ویڈیو کیاز کے حالات تت لائق کہ اس ونکس کت کرنے ضرورت ان چیزن پہ مگر بدقسمتی ستھ کی لک سمجھن اس ویڈیو تو کی لک ہکن سمجھ کہ اگر کس یم ویڈیو ستھ دل ہٹ گھس تم اخ چیز ونان کہ مے دزو معافی دن اگر تہ دل ہٹ گھس کت کرو اس آج فلسطین فلسطین تہ سارے آس پائے اس ونکس میپ مزہ غب مگر کیاز گو یہ میپ مز غب تو کس آئی پالسی چلان تو کر گئی یہ پالسی سٹاٹ اخ وقت اخس ام سات فلسطین یا کھان تہ مسلم ممالک بڑ ٹاپس مزے کام کران یت مزے ساروی کھت ایڈوانسڈ ٹیکنالوجی اگر اس آز برو 1500 بی سی 2000 بی سی وچھو تو مصر اس ساروی کھت ٹاپس مزے کران تم سات کہ کن تہ اک لحاظ اس وچھو مصر ایجپٹ فلسطین تہ پائی ساری اخ اکس نزدیک اگر یت مزن ون بہ تہ پالسی کیا آئی چلان کیاز ام سی تیشر تھوڑا بہت سمجھ کہ اس کت کت گھان تو اس کمن کن پکان فلسطینس مزن آئی یہودین یت سات اخ وقت اخ ووت یہودین اس پور دنیا مز جائے دان تو کہین ملک اس یہودین ایکسپٹ کر در بدر ٹھوکر اس کھان ٹھوکر کھینس ست ست کرمو کم کر پالسی پن چینج تو یم گئی مسلمان چھ ہمیشہ دل جلدی پگلان مسلمان پگلیا دل اتنا فلسطین زبس مزن یمو دن جائے روزنے خاطر یمو کا لحاظ مز جائے مزدور وزدور لگان سانے یت مزور کر گھرن مز بند چلان ات ست ست گئی اخ آرگنائزیشن کھڑا آرگنائزیشن کھڑا گھنس ست ست بنو سہ اسرائیل اسرائیل اس وجود سے اس کن جائے سہ بنو ڈیولپڈ کنٹری تو اس ڈیولپڈ کنٹری اس تو سب گو اس ونکس جنگ سے لڑان پور دنیا اس وی ہاں کت تمہیں خطر کر سہ گو ون غرض کیا مون ات مزن ام پت کن اخ وجہ اخ مین وجہ ون بہ تہ کشمیر مزن ونکس سون یوتھ در بدر پریشانی حال کھان اخر وچھو نا تھی خوش ونکس کی کیاز چھ خوش تو کیا کیا وجہ اگر اس ونکس کت کرو یوتھ پڑھت لکھت یوتھ در بدر گھر مز بہت معاملہ چھ اگر کھان یوتھ کم چھ کران تمس کم دان کھین سیم ہوئی پالسی اس پہ اپلائی امپلیمنٹ گھان ونکس سوئی مینٹیلٹی ونکس اس آج برو کی ور فلسطین تو اسرائیلس درمیان یہ اسرائیلک مزوری کران اسرائیل چھ نہ ناوی کا مگر فلسطین اس کشر قوم کشر قوم سون چھ ونکس نبرم بڑ زیادہ باو دان دپان نبرم چھ کم کران کشر چھ تموق چوان کشر چھ کم ہی کران نبرم چھ محنت کران اگر کت کرو اخ بلڈنگ اخ چھ پانچ پور بلڈنگ تت اس رنگ کر ترے کشر گئی رنگ ساز رنگ کرنے خاطر کھین ہوں کر نتیج درو سہ گو بہار رنگ روپیے لچھ اس زہ لچھ اس وٹ ایور کیا تھی سہ نیو بہار تو کیاز گئی بہار اتنس کامیاب یہ پروجیکٹ نینس مزن تو کشر کیاز گئی نا رنگ کرنس پانچن پوہرن یا شین پوہرن ات رسورس اس ضرورت آسان حواز خام سہ خام کیسن ٹھیکدر نش آسان موجود تک مزہ مین رول کران سن کشر تم نش آسان موجود مگر ان کشر نش سہ خام موجود آسان تم چھ کشرس یہ خام دان کھین یہ خواز دان کھین تم دان دہر کیاز دان تو کس مینٹیلٹی اپلائی کران یہ مے پتہ کی مگر اگر اس کشرس دمہو یہ کشر زین روپیے دہ یہ کشر روپیے دہ زین یہ گھے خاندرس لائق تیار یہ گھے پنس گرس مزن دہن لائق تیار امس گھے عزتس مزن ہریر یہ ہے مکان بنت نتیجہ نیرہ یہ اگر اصل روپیے دہ زین یہ گھے خاندر کرنے خاطر تیار نتیجہ گھس مین بیس آباد امس گرس مزہ
أسي هميشة فيديوز بناوان كريتسايز كران كريتسايز شيس كران روزان هميش پنس كوشس قومس أسي ونان كوشس قومس چن كيهن تاگان أسي ونان كشمير اسمزن چه unemployment rate واريا زياد أسي چه ونان كشمير اسمزن چه واريا خواري ساينه خاندر روستي كوش جمدار تمن خاندر كارنس خطر یاكي unemployment rate بڑاو نسمي باگر تمن كوش لش جمدار تهموني نسمي مين وجه چه مين مقصد چه اپوشيز اس پجي لوکلٹی سپورٹ کرن تو لوکل اکنامی گرو کرن یم ساتن اس کا بلڈنگ بناوان چھ اس لون کڑا لون چھ ای ایم ای ان بٹ نخوالا قسطن مز نخوالا تم قسط کچ نیران سو اس اب بلڈنگ بناوان چھ اچھا سا نظر کے اس طرف کاروبار کھڑا یہ کاروبار پکا اس تے لیس لوکل اتے سپورٹ کرن یل وہ لوکل آن لائن چھ گسان اس لگام پروٹیسٹ دیوان سن دکان ہز بیٹ وہ یلی ایمن چھ لوکل ضرورت اس کیا جس ہم سوچ چکا واگر ونت بدلن قوم کی ہے ایمس لون گڑان چھ پتہ بلڈنگ بناوایا گھر چھ بناوا 10 لاکھ روپے کوڈ میں لون نہ بنو گھر مگر اس میں نخ والن ای ایم ای این بیٹھا بس اس بزنس مین بس اس بزنس کران کرش اس قوم سے بس چاہے پلو کنان بریڈ کنان بچائی ہوٹل چلاوان یا اب پلمبر کام کران مگر بہت کران کشس قومس بلڈنگ کام کران یمن سی یل میں ام دکانس پہ یوان تیل چھس بہ لون نخ وال خطر تیار گسا مگر ام سات میں یہ مکانس کام چھ آسان 10 لاکھ روپے چھ آسان خرچ کرن ام سات چھس بہ نبرم تھانڈا ام سات چھس بہ پروفیشنل کیئر گر تھانڈا ایون کہ اگر وچھ تو پروفیشنل نا وچھ نا سان دماغ مس مگر اچھا دماغ من زہر برنا اخر کس خلاف اچھا دماغس مز یہ بھرنے کے کشرن چھ قصب کی اچھا دماغس مز یہ بھرنے کے کشرن چھ رنگ تگا کرن اچھا دماغس مز یہ بھرنے کے کشرن چھ کم مگر اگر یم کشری وتھن کن ساتن اگر یم کشری وتھن یم کشری وچھت اکی ساتن سوشل بائیکاٹ کرن اب بزنس بہ ہیک نہ ای ایم آئی بھرت کے نتیجہ نیری اس میں لون اس کوڑ مت اس میں پراپرٹی بنا مت اس سکھے میں بینک یہ بزنس کران بہ پلو کنان بہ سبزی کنان بہ کھانا چیز کنان یہ اس لوکل ریسورس کی یہ بہ نبر انا ات مجھ صرف مین پرسنٹیج روزان مگر مجھے پرسنٹیج سمجھان مس بہ یہ انسانی حقوق سمجھان مس بہ کھانا چیز سمجھان ات رلیٹڈ ونکس وقت پہ بڑ اہم تو مس اس ضرورت اس پہ لوکل یوتھس سپورٹ کر اگر بہ لون چھس کڑان بہ نخ چھس والنے خاطر یہ لوکل مارکیٹ مز دکان ترا مگر یم سے دکانس کم آسان کریں بہ سکان نبر تو یہ لوکلن پہ کس امید تھا بہت میس دکانس پہ بنان یمن تہ سربراہ خان درا ات غریب قومس اس من ون تھی کرو سوشل بائیکاٹ اس تہ کام نی کہین تمس نش مہ کرو تھی پرچیزنگ کہین تھی کت لگو خوجن خاطر میسیج تھی کت لگو تہ بزنس بیہ تھی گھس تھی گھس بینک کرپٹ تھی گھس بینک ڈیفالٹر نتیجہ نیری تہذ یہ ٹم ٹم اس تھل ٹوت یہ وس ہمیش تھو یاد کشمیر مز ارنمت پرسنٹ غریبی ہند رول یہ میانہ کیٹگری مزان اگر یوتھچ کت کرو پانچنمت پرسنٹ پلس بیکار ونکس یوتھس اگر وس انکریج کر اگر وس یوتھ رغب کر کم کن ساروی کھوت بہتر تو افضل کام ونکس اس یوتھس ہنر دن قصب دن مگر اگر یوتھ سون قصب زانان تھی سب ڈس انکریج کر یہ زنت کہ امس قصب ڈرس قصب اگر امس کوتہ تصب امس ات سی پہ ضرورت رسورس رسورس گو یہ چیز چاہے اس کنسلٹنسی ہز کت کرو کنسلٹنسی کشمیر مجھے بزنس کنسلٹنسی ناوی یہ اگر کت کر رنگ دکان ہاڈویئر دکان
یا پلو دُکانن ہنٛز اگر تِمن نِش کانٛہہ کسٹمر چھُ گژھان پتہٕ کٲرگر ژھانٛڈنہِ تِم چھِ سجیشن کران بہارِ نِش گژھِو تِمن چھُ آسان بہارِ نِش تہِ کمیشن تِم چھِ بہری کران پرووایڈ تیٚلہِ کیازِ کرو نہٕ أسۍ اکُے چیٖز کٲم أسۍ کرو یِمن چیٖزن بایکاٹ یُس نفر بہٲرۍ کرِ سجیسٹ یُس نفر غلط چیٖزن کُن آسہِ ہایہِ یُس پننِس قومس نۄقصان دِنس پٮ۪ٹھ روزِ أسۍ کیازِ کرو نہٕ تٔمِس سوشل بایکاٹ چاہے سُہ دُکاندار سون ٲسِن چاہے سُہ ہوٹل وول سٲنۍ ٲسِن چاہے سُہ سون فیکٹری وول ٲسِن اگر أسۍ یہِ چیٖز کرو سوشل بایکاٹ کرنٕچ کتھ کرو اسہِ کیاہ میلہِ اسہِ میلہِ اکھ چیٖز یُس تہِ اسہِ اِکنامِک لوکل اِکنامِک چھِ یِم خۄجہِ تھٔز ٹوپہِ وٲلۍ یِم گژھن پریشان یِم کرن واپس موٗ تُکنی یِم رٹن لوکلس نٔتیٖجہِ نیرِ ییٚلہِ سون یوٗتھ زینہِ پونٛسہٕ یہِ گژھِ خانٛدرٕ خٲطرٕ تیار خانٛدرس سۭتۍ سۭتۍ ہیٚکہِ یہِ اکھ گرٕ پنُن بنٲیِتھ یہِ کرِ نہٕ خۄدکٔشی کینٛہہ یہِ بیٚہہِ نہٕ گرِ موبایل گِنٛدنہِ کینٛہہ یہِ لگہِ کامہِ سۭتۍ آوُر مگر أسۍ چھِ یِمن غلط وتھ ہاوان أسۍ چھِ بِزنِسس منٛز پتہٕ سیلہِ ہِنٛدِس ناوس پٮ۪ٹھ غریٖبن رٲغِب کران پانس کُن مگر اگر یۄس کتھ بہٕ تۄہہِ ونان چھُسو اگر تُہۍ یژھان چھُو کشمیٖر تیٚلہِ چھُو تۄہہِ اکٕے کتھ کرٕنۍ وٕنکیٚنس سُہ گوٚو لوکل یوٗتھس سپورٹ کرُن لوکل یوٗتھس کامہِ منٛز لاگُن تہٕ پننٮ۪ن بِزنِسن نزدیٖک یُس آسہِ تٔمِس نِش ہیوٚن کرُن مگر تیٚلہِ تٔمِس نِش ہیوٚن کرُن یُس پٔزۍ پٲٹھۍ آسہِ پنٕنٮ۪ن گرن منٛز تہِ کٲشرِس سۭتۍ دِوان موقعہٕ کٲم کرنہِ یُس دپان آسہِ کٲشرِس چھُنہٕ تگان کٲم کرٕنۍ کِہینۍ تٔمۍ سُنٛد چیٖز تہِ چھُنہٕ اسہِ ضروٗرت کینٛہہ تہٕ نہ چھُ اسہِ تٔمۍ سُنٛد چیٖز چھُنہٕ اسہِ ضروٗرت کینٛہہ چاہے سُہ پلو ٲسِنۍ بناوان پلو ٲسِنۍ کٕنان یا کانٛہہ تہِ اکھ بِزنِس مین ٲسِنۍ بڑِ کھۄتہٕ بوٚڑ بِزنِس مین اسہِ چھُ اکھ رایٹ پٲدٕ گژھان تتھ وَنان سوشل رایٹ أسۍ ہیٚکو سوشل بایکاٹ کٔرِتھ سُہ چھُ اسہِ رایٹ تتھ پٮ۪ٹھ ہیٚکہِ نہٕ اسہِ بنٛد کٔرِتھ کینٛہہ وٕنکیٚنَس چھِنہٕ أسۍ ہیٚکان فلسطین خٲطرٕ کَتھ کٔرِتھ کِہیٖنۍ أسۍ چھِ نہر دِوان شیٹھ پیٹھ مُلک ہسا چھِ مُسلمان تِم نہ چھِنہٕ کَتھ کران کِہیٖنۍ مگر أسۍ کوکُن لٲگِکھ أسۍ لٲگِکھ تھوٚد پَلو لاگنَس کُن أسۍ لٲگِکھ فیشنَن کُن أسۍ لٲگِکھ واریاہَن غلط چیٖزَن کُن شاید یِم چیٖز نہٕ بہٕ یَتھ ویٖڈیوَس منٛز بیان ہیٚکہٕ کٔرِتھ کینٛہہ بہٕ کَرٕ کوٗشِش ہمیشہٕ تۄہہِ تانٮ۪ن اَصٕل اِنفارمیشَن واتناونٕچ آز صُبحٲے اوسُس بہٕ أکِس جایہِ تَتہِ وٕچھُم سون یوٗتھ بِہِتھ تقریٖباً نفر پنٛژاہ مَرٕ دُہ چھِ آز بَجے بہٕ ساڑٕ کاہ چوکَس منٛز یَتھ وَنان چھِ أسۍ چوک آز کَل کٲشِر پٲٹھۍ لیکِن گامہٕ پٮ۪ٹھ چھِ وَسان سٲنۍ بٲے کٲم کَرنہٕ خٲطرٕ شہر پَتہٕ چھِ تِم چوکَس منٛز بیٚہوان تَتہِ پٮ۪ٹھ چھِ تِم نیران چوکَس چوکہٕ پٮ۪ٹھ چھِ نیران تِم کٲم کَرنہِ پَتہٕ لُکَن ہٕنٛدٮ۪ن گَرَن منٛز مگر یِم کَسٹمَر یِمَن کٲم کَرنہِ خٲطرٕ یِوان چھِ تِم چھِ پرٛٮ۪فَر کَران بِہٲرۍ کیٛازِ کٲشِر چھِ پٮ۪وان تَموٗل مگر تِمَن چھُنہٕ پَتہ کینٛہہ یہِ کیٛاہ چھِ أسۍ کَران نٔتیٖجہِ درٛاو کٲشِر قوم گوٚو پریشان کَشمیٖرَس منٛز چھِ وٕنکٮ۪س 99% لُکھ تِم یِم پریشٲنی ہِنٛدۍ عالمَس منٛز چھِ جیٖر گٔمٕتۍ بہٕ وَنو اَکٕے کَتھ اگر تۄہہِ یَژھان چھُو پَنُن پان ڈٮ۪ولَپ کَرُن تہٕ برونٛہہ پَکناوُن تہٕ ہر کٲنٛسہِ آسان خۄش وٕچھُن اَسہِ پَزِ لوکلَس سَپوٹ کَرُن اَسہِ پَزِ پَنُن قوم برونٛہہ پَکناوُن یَپٲرۍ اَسہِ پیٚیہِ تَپٲرۍ پَزِ اَسہِ لوکلَس سَپوٹ کَرُن چاہے أسۍ مکانہٕ رنٛگ بَناوو رنٛگ کَرنہٕ کِس لِحاظَس منٛز وَنو یا باقٕے کُنہِ کامہِ منٛز وَنو اَکھ کَتھ وَنو بہٕ تۄہہِ کینٛہہ کار چھِ تِمہٕ وعلیکُم السلام کینٛہہ کار چھِ اَسہِ تِم کَشمیٖرَس منٛز یِم نہٕ کٲشِرِس قومَس وٕنہِ تہِ چھِ وَتھ ہاونہٕ یِوان کِہیٖنۍ تَتھ منٛز بہٕ کٲشِر نہٕ لاگٲنی کٲشِر یوٗتھَس تَگان نہٕ لاگٕنۍ بہٕ ہیٚچھناوُن کٲشِرِس قومَس پَزِ وٕنکیٚنَس واریاہ زیادٕ برونٛہہ پَکُن میٛٲنۍ رِکویسٹ چھو اَکٕے چیٖز اَتھ منٛز گٔنٛڈٕ سَمجھِ تو میٛٲنۍ کَتھ مہ کٔرِو قوم دَر بَدَر کِہیٖنۍ مو چھُو یِم کَمپِٹِشَنٕکۍ ویٖڈیو کِہیٖنۍ مو چھُو تِم ویٖڈیو کِہیٖنۍ ییٚمہِ سۭتۍ تُہۍ دَربٕدَر گٔژھِو مو چھُو تِم ویٖڈیو کِہیٖنۍ یَتھ منٛز فیک لَکزٔری لایف چھِ یِوان ہاونہٕ تِم چھِ تُہُنٛد ٹایم ضایع کٔرِتھ پَنٕنۍ وِو بَڑاوان نہ کہِ تۄہہِ چھُو کینٛہہ اَصلِیت ہاوان اگر کٲشُر کِہیٖنۍ تہِ آسہِ تَمہِ پَتہٕ چھُ کٲشُر ٲخٕر کار اگر أسۍ پَگاہ صرف ہیٚلپِنٛگ سٹوری چھِ کَران سُہ تہِ چھِ أسۍ کَشمیٖرسٕے خٲطرٕ کَران سۄ چھِنہٕ أسۍ نیٚبرِمٮ۪ن خٲطرٕ کَران کینٛہہ سۄ تہِ چھِ أسۍ کَشمیٖرسٕے منٛگان مَدَد تہٕ آی ہوپ کہِ تُہۍ سَمجھِو یہِ کَتھ بہٕ چھُس ٹایم کَڑان تۄہہِ خٲطرٕ کُنہِ کُنہِ ساتَن اگر کٲنٛسہِ دِلَس آسہِ لوٚگمُت تہٕ سُہ دِیو مےٚ معٲفی البتہ بہٕ وَنو اَکٕے چیٖز یُس یُس وٕنکیٚنَس وَنان چھُو یا
كمشانس بيرتش فيهم كلام بهايرن سجى مو استجانا بهايرن نشان مختلف شيء ذا نسمع بس كده آخر كار من كش حتة بيزنس بقى أشياء وني شو دار بدار بيزنس شو فوق تجاه نيفير إن تجيه وير بيرتش فالوت كيوان ثان نظر يجي شيء كده شو فوق تجاه وير خطر كم كارين كي تجاه تجيه وير بات بيس سات فيري كشمير أصلا جد بدار لي تمن خطر كيا شو كاران توش أكيد سامجو تمن جو كوميات أصلا جد مين سامجو اسمه جد جلس مجد نهلو بيس سات تجيه جاب سامجو